أعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم السلام عليكم ٹاٹو بچو اس وقت اس کلاس تھرڈس من اس برو کنی سوئی کتاب چھ یہ کاشر تریمی جمع باپت اس پران امک اخ سبق یت تاو چھ سون بدن آز پرو اس امک باقی حصہ ٹاٹو گبرو تو کرو صفحہ نمبر 29 کنتر تو بی 30 تر شاباش چونکہ اس رات پورمت اس سون بدن آسان یا اس سون جسم آسان ات مزہ انگ آسان واریہ انگ آسان یا واریہ تان آسان یمن مز اڑ تان آسان نبر اڑ آسان اندر یا یمن اس ونان انٹرنل آرگنس یا ایکسٹرنل آرگنس رات پور اس گبرو یم نبرم انگ آسان امن مز کل اچھ کن نس زنگ کھر تو ات بی کل اچھ کن نس زنگ کھر تو ات بی آسان اندرم تان اندرم انگ امن مز میاد شوش وانج کڑ اندرم میاد شوش وانج کڑ تو اندرم یم دوشوے انگ دوشوے اندرم تو نبرم انگ ام چھ سانہ بدن خاطر واریہ ضروری آز پرو اس امی سب کو باقی حصہ ٹاٹو گبرو تھی کڑی ون صفحہ نمبر 30 کلس من کڑ بدنچ ساری کامہ کڑن تابیہ کلس من کڑ بدنچ سارے کامہ کڑن تابیہ اس یہ کل پور اس چونکہ اس سن باڈی امک اخ حصہ یت ونان کاشر پاٹ کل ات مز کڑ آسان کلس مز آسان کڑ اکی اتھے کن یہ کل کلس مز کڑ یت دماغ ونان ہاں امچ اس یہ بدنچ اس یہ سون جسم سون بدن امچ سارے کامہ لیکھو اس پرو اس سوچو اس بی تہ کانہہ کام کرو پرنا لیکھنہ بغیر تہ گرچ کانہہ کام کرو پلو لاگو سران کرو نندرِ وتھو شنگو باقی چیز یہ آسان تابیہ امنے کاڑن امیک مطلب گو امیک چھ بڑ امپارٹنٹ رول سٲنس جسمس مز پتہ چھ بیاکھ ٲسس مز چھ دند ٲسس مز چھ دند دندو سۭتۍ چھ أسۍ غذا ژاپان ٹاٹھیو بچو یس تہ غذا أسۍ کھیوان چھ یہ واتان گۄڈٕ ٲسس مز کتھ مز واتان ٲسس مز ییٚلہِ ٲسس مز واتان چھ ٲسس مز چھ دند کیاہ چھ دند یتھ أسۍ ونان چھ انگریزی پٲٹھۍ تیٖتھ یس یہ کانہہ تہِ غذا أسۍ کھیوان چھ ییٚلہِ یہِ ٲسس مز واتان چھ اتہِ چھِ أسۍ یہِ ژاپان دندو سۭتۍ چھِ أسۍ یہِ غذا ژاپان پتہٕ چھِ ہورٕ کَنۍ بیاکھ أچھو سۭتۍ چھِ أسۍ وٕچھان أچھو سۭتۍ چھِ أسۍ وٕچھان ییٚتٮ۪تھ چھِ أچھ کیٛاہ چھِ ییٚتٮ۪تھ أچھ أچھو سۭتۍ چھِ أسۍ وٕچھان یِم أچھ چھِ یِم چھِ اَسہِ پرٛٮ۪تھ کٲنٛسہِ چھِ پَروَردِگار سٕنٛز نعمت أسۍ چھِ پرٛٮ۪تھ کانٛہہ تان پرٛٮ۪تھ کانٛہہ اَنٛگ چھُ اللہ تعالیٰ سٕنٛز نعمت اَسہِ اِنسانَن کیٛازِ یِمو اللہ تعالیٰ بَچٲیِن یۄس اِنسانَس منٛز نہٕ یِمو تانو منٛز یِمو اَنٛگو منٛز کانٛہہ تان آسہِ کیٚنٛہہ سُہ چھُنہٕ مُکمل کیٚنٛہہ سُہ چھُ تَس چھِ پرٛابلِم پرٛٮ۪تھ لِحاظ گژھان بیٛاکھ چھُ کَنو سۭتۍ چھِ أسۍ بوزان کَنو سۭتۍ چھِ أسۍ بوزان کیٛاہ چھِ کَران أسۍ پَتہٕ چھِ بیٛاکھ اَکھ اَنٛگ بَدنُک اَکھ بیٛاکھ اَنٛگ یَتھ وَنان چھِ کَن کَنو سۭتۍ چھِ أسۍ بوزان کَنو سۭتۍ چھِ أسۍ بوزان بہٕ چھُس وٕنکیٚنَس تۄہہِ سبق پَرناوان ییٚلہِ تۄہہِ کَن چھُو تیٚلہِ بوٗزِو تُہۍ پنٛنہِ گَرِ تہِ بہٕ کیٛاہ چھُسمو تۄہہِ وَنان اَمیُک مطلب گوٚو پرٛٮ۪تھ کُنہِ تانَس چھِ پَنٕنۍ پَنٕنۍ کٲم کَلَس منٛز پٮ۪ٹھ کَنۍ پوٚر اَسہِ کَلَس منٛز چھِ کٔڑۍ کَلَس منٛز چھِ کٔڑۍ بدنٕکۍ سارے کامہِ چھِ کاڑٮ۪ن تابیہ کَلَس منٛز چھِ کٔڑۍ بدنٕچ سارے کامہِ چھِ کاڑٮ۪ن تابیہ ٲسَس منٛز چھِ دند دندو سۭتۍ چھِ أسۍ غذا ژاپان ٲسَس منٛز چھِ دند دندو سۭتۍ چھِ أسۍ غذا ژاپان أچھو سۭتۍ چھِ أسۍ وٕچھان
أچھو سۭتۍ چھِ أسۍ وٕچھان، کَنو سۭتۍ چھِ أسۍ بوزان، کَنو سۭتۍ چھِ أسۍ بوزان، نَستہِ سۭتۍ چھِ أسۍ مُشُک ہیٚوان، یہِ چھِ نَس، یہِ چھِ ییٚتِچ نَس، نَستہِ سۭتۍ چھِ أسۍ مُشُک ہیٚوان، نَستہِ ہٕنٛدۍ وال چھِ ہوا چھانان، نَستہِ ہٕنٛدۍ یِم وال چھِ یِم چھِ ہوا چھانان. پرٛٮ۪تھ کُنہِ، مےٚ ووٚنو تۄہہِ گۄڈَے، یِم تہِ اِنسانَس، یِم تہِ سٲنِس جِسمَس منٛز یِم اَنٛگ چھِ، یِمَن چھِ پرٛٮ۪تھ کٲنٛسہِ پَنٕنۍ پَنٕنۍ کٲم. یِتھَے کٔنۍ چھِ نَس آسان، نَستہِ سۭتۍ چھِ أسۍ مُشُک ہیٚوان، کیٛاہ چھِ ہیٚوان؟ مُشُک. نَستہِ ہٕنٛدۍ وال چھِ ہوا چھانان، یِم نَستہِ ہٕنٛدۍ وال چھِ آسان یِم چھِ ہوا چھانان. اَتھو سۭتۍ چھِ أسۍ کامہِ کَران، پَتہٕ چھِ اَتھٕ، سٲنِس جِسمَس منٛز چھِ اَتھٕ، یِم اَتھٕ چھِ اَتھو سۭتۍ چھِ أسۍ کامہِ کَران. کیٛاہ کامہِ چھِ أسۍ کَران؟ لیکھان چھِ، ہاں، گَرچہِ کامہِ چھِ کَران، زٔمیٖندٲری چھِ کَران، باقٕے چیٖز چھِ کَران، سٲری بَتہٕ چھِ کھٮ۪وان، ترٛیش چھِ چٮ۪وان، پرٛٮ۪تھ کانٛہہ غرض کہِ پرٛٮ۪تھ کانٛہہ کٲم چھِ أسۍ یِمو اَتھو سۭتۍ کَران. ٹاٹھیو گوٚبرو، تۄہہِ گژھیو سَمٕجھ آسُن آمُت یُس یہِ سون بَدَن چھُ اَتھ منٛز کۭتیٛاہ اَنٛگ چھِ. یُس تہِ کانٛہہ اَنٛگ چھُ اَتھ چھِ پَنٕنۍ پَنٕنۍ کٲم. پرٛٮ۪تھ کانٛہہ تان چھُ سٲنِس جِسمَس منٛز بَڑٕ اَہم تہٕ ضٔروٗری، پرٛٮ۪تھ کُنہِ تانٕچ چھِ پَنٕنۍ پَنٕنۍ کٲم. اَمیُک آسُن چھُ سانہِ خٲطرٕ ٹھیٖک، پرٛٮ۪تھ کُنہِ تانُک آسُن چھُ سانہِ خٲطرٕ ٹھیٖک. اگر نہٕ کانٛہہ تان کٲنٛسہِ اِنسانَس پنٛنِس جِسمَس منٛز آسان چھُ کینٛہہ، سُہ چھُ تَمہِ بغٲر نامُکمل، سُہ چھُنہٕ ہیٚکہِ نہٕ کانٛہہ تہِ کٲم برابر کٔرِتھ. اللہ تعالیٰ تھٲینو وار. اَسلامُ علیکُم.